پگاہ تامَتھ ژٕ پیارُن مُشکِلا، آز تہِ ما۔ دوٚیمہِ ژیٚیمہِ جمٲژ منٛز سَپٕز مےٚ دستخط تہِ ٹھیٖک، الف بے تے ٲسۍ ابجد پران، تَتھ منٛز ہیٚژٕن مےٚ صلٲحیت ٹھیٖک یِنۍ۔ سٲری ٲسۍ وٕچھان میٛٲنۍ مشق۔ تِمن دۄہن ٲس مشق لیکھان ٹھیٖک۔ تہٕ مامہٕ صٲب تہِ اوس تَتہِ سُہ زانان کم زیادٕ لیکھُن کرُن، یِہوٚے خۄشرَتھ۔ مےٚ ژاو چسکہٕ اَمہِ کُے، مےٚ کٔرۍ لفظن ہٕنٛدۍ مشق چھِ پانے، تہٕ یہِ وٕچھِو گردشِ قلم کِتھ پٲٹھۍ سپدان، تہٕ مےٚ سپُد حٲصِل اَتی پٮ۪ٹھ شوق خۄشرَتھ لیکھنُک، خۄشرَتھ لیکھنُک۔ تہٕ یہِ گوٚو بَڑان بَڑان، تہٕ اَتہِ گوٚوُس بہٕ پاس جان پٲٹھۍ پوٗنٛژمہِ جمٲژ۔ شیٚیِمہِ جمٲژ گوٚوُس بہٕ اسلامیہ ہاے سکوٗل۔ اسلامیہ ہاے سکوٗل ٲسۍ ییٚتہِ شہرَس منٛز راجر کٔدلہٕ۔ تَتھ حظ آز تَتیُک اوس سُہ مشہوٗر اِنسان، میٖر واعظ، یُس نہ تِم عتیق اللہ صاحب رحمتہ اللہ علیہ۔ مےٚ روٗد یاد پَنُن لۄکچار۔ تٔمۍ ییٚلہِ بہٕ پٔژھۍ تہِ درٛاس اَتہِ پرٛٮ۪تھ جمٲژ منٛز، کیٛاہ تام خۄدا سٕنٛز مہربٲنی ٲس، تہٕ مےٚ نمبر تہِ آیہِ جان، ہُہ تہِ یہِ، تہٕ گوٚوُس بہٕ ہیٚچھان ہیٚچھان، اوس تَتہِ مُبارکی صٲب، غلام نبی مُبارکی واعظ، سُہ اوس بَڑٕ قٲبِل اِنسان، قٲبِل ٹیٖچر۔ خۄشخط اوسُم لیکھان، لیکھناوان۔ بہٕ اوسُس نظر تہِ تھاوان کِتھ پٲٹھۍ چھُ لیکھان، تہٕ بہٕ یہِ کٲتِب بنیوس۔ جان کٲتِب، لیکھان اوسُس تیُتھ، یُس سٲری ٲسۍ ایپرِشیٹ کران۔ کہِ یہِ چھِ اَتھ پرچس، امتحان کِس پرچس منٛز تہِ اوس میون پلو تھوٚدُے آسان۔ یِہوٚے لیٖچھ مےٚ گُلدستۂ فاضل اَتی۔ بیٚیہِ ترانۂ فاضل۔ اکھ اردوٗوَس منٛز، سُہ چھُس بہٕ وُنہِ چھاپ کران۔ بیٛاکھ کٲشِر پٲٹھۍ۔ بُل تہٕ نالان گژھ دوان، شاہِ مدیٖنس کر سلام، وَنتَس چھُ بے کس مُبتلا، صلو علیہ دائما۔ یہِ گوٚو مشہوٗر، اَتہِ کٮ۪ن شاخ مدرسن منٛز آو اَتھ دِنہٕ امتیاز، امتیازی نظریہ قٕسم۔ دوٚپُکھ، یہِ چھُ لٔڑکہٕ، یہِ چھُ لیکھان تہِ فٔسٹ کلاس۔ اَوٕ حض روزِ نہٕ پرچہِ تہِ آسان فٔسٹ کلاس۔ یِمَے رۄپھ چھِ پَرنَسٕے پٮ۪ٹھ آسان۔ مےٚ اوس دستخط ٹھیٖک۔ 10مہِ جمٲژ منٛز اوسُس بہٕ جان لیکھان۔ پَتہٕ ییٚلہِ بہٕ 10مہِ جمٲژ منٛز تہِ پاس گوس، تہٕ مےٚ دِتُکھ انعامہٕ۔ تَتہِ آو مولوی عتیق اللہ صاحب رحمتہ اللہ علیہ، تِمن سۭتۍ ٲسۍ یوسف صٲب تہِ، تِمن سۭتۍ ٲسۍ باقٕے شٲگِرد تہِ تِہِنٛدۍ، بیٚیہِ قٲبِل پٲٹھۍ۔ تِم تہِ آیہِ وٕچھنہِ، یہِ کُس لٔڑکہٕ چھُ یُتھ لیکھان۔ تہٕ مےٚ سَپٕز بَڑٕ اٮ۪نکریجمٮ۪نٛٹ۔ رۄپیہِ تہِ آیَم دِنہٕ، مجمِس کیٛاہ اوس یا سُہ یہِ حظ دستار اوٚنمُت محمد عتیق اللہ صاحب رحمتہ اللہ علیہ۔ تِمو گوٚنٛڈ مےٚ یہِ دستار۔ بیٚیہِ کوٚرُکھ لیکچر، یہِ ہسا چھُ آل راوُنٛڈ بیسٹ۔